اگر ژےٚ سمکھی ضروٗر ونزٮ۪س، ضروٗر ونزٮ۪س۔ میانہِ خۄداے، عمرِ چھُمے عزت روٚچھمُت، بہٕ بچٲوزِ ژٕے۔ پروردگارا، پنٕنۍ یٲری کر۔ کُلِ عالم۔ السلام علیکم۔ وعلیکم السلام۔ ہے، بہٕ ہسا ٹھیٖک ہا؟ ہے، ژٕ چھُکھا گنڈٕ کاکا ٹھیٖکٕے؟ آ، دُعا دَے کران، کیٛاہ چھُکھ کران آز کل؟ کِہیٖنۍ ہسا بِہِتھ۔ مےٚ گوٚو رٮ۪تھ کھنٛڈ گٔے۔ ہے، وۄنۍ کیٛاہ سا کرو، اَسہِ چھُنا یہِ کیٛاہ تھامُت آز؟ ہے، دَپان، اَہن سا، مےٚ تہِ ہسا بوٗز، دَپان، وورونا بٮ۪مٲرۍ چھِ ؤژھمٕژ۔ ہے، بات کَتھ وورونا نسا، کورونا بٮ۪مٲرۍ چھِ یِم وَنان۔ ہے، کیٛاہ سا چھُکھ ژٕ وَنان؟ دۄہَے آسان ریڈیوَس پٮ۪ٹھ وَنان، وورونا، یہِ ہسا چھُ وَتہِ پَکان، وورونا، یہِ ہسا چھُ ہُپٲرۍ گژھان، وورونا، یہِ ہسا چھُ پیٚٹھۍ کھسان، ہے، وورونا۔ بات کَتھ، ہے، مےٚ دوٚپ، بہٕ کَڑٕ دربارا آیَس کَرنہِ۔ تُہۍ کَر وَنان وورونا بٮ۪مٲرۍ، کورونا بٮ۪مٲرۍ چھِ اَتھ وَنان۔ ہے، کورونا ؤنۍ تَنَس یا وورونا، یہِ چھِ کَتھا۔ آز چھُنا وۄنۍ یہِ وقتٕے خراب، کیٛاہ کَرو؟ ہے، آز سا برٛونٛہہ ٲس یِوان سُہ، یِمَن آسان کۄکرَن سُہ بٮ۪مٲرۍ۔ آ، وبا، کوٗن، کوٗن، کوٗن۔ آ، کوٗن۔ اَتھ آو اِنسانَن۔ ہے، وۄنۍ کیٛاہ سا کَرو؟ مگر بیٛاکھ چیٖز چھُنا کَتھ، گنہٕ کاکا۔ کیٛاہ؟ دَپان، یہِ چھُ وَتہِ پَکان، چھُ نِوان ہُپٲرۍ وَتہِ پَکو سیوٚدُے تہٕ اَپٲرۍ تہِ لاران، یَپٲرۍ تہِ لاران۔ دَپان، ہُہ چھُ درٛامُت پۄدٕ کھا کِنٮ۪ن تَتھ گامَس منٛز۔ دَپان، تَتہِ چھُ آمُت اوس یِہوٚے وورونا چھُ سا وَنان کِنہٕ کورونا۔ تَتہِ چھُ أکِس بُڈَس گوٚمُت، پَتہٕ چھُکھ سُہ دَفَن کوٚرمُت، تَتھ چھُکھ نہٕ غسل وُسل اَتھٕ لوگمُت کِہیٖنۍ۔ ییٖژ کۭژاہ چھِ یہِ بٮ۪مٲرۍ۔ دَپان، سُہ چھُکھ ترٛوومُت یِتھَے کٔنۍ قبرِ منٛز۔ سُہ چھُ پَتہٕ تَتہِ محلَس آمُت کھٲلِتھ، مےٚ کٔڑِو گۄڈٕنٮ۪تھ غسل۔ یہِ نہ سا یور۔ ہے، رَٹُن نا، ژےٚ کَتہِ سا یی یور؟ یہِ ہسا چھُ وٕنہِ پوٚت کھہَس منٛز۔ ہے، ہے، اَپچوٗر، ہے، اَپچوٗر۔ ہے، سُہ ہسا چھُکھ ترٛوومُت یِتھَے کٔنۍ، توتہِ آب بٲتلٕے ترٛاوان حظ پٮ۪ٹھ۔ وۄنۍ چھُ تَوَے تِمَن خٲبۍ یِوان۔ مےٚ کٔڑِو غسل۔ سُہ چھُکھ یِتھَے کٔنۍ دَپان، تَس چھُکھ ژٕ ما ڈوزرَس منٛز ترٛوومُت، ترٛوومُت تَتہِ۔ ڈاے یِتھ پٲٹھۍ نیران، توٚمُل، کیٛاہ کَرو، پروردگارا، آز چھِنا وۄنۍ لوٗکھ آے نا خراب، کیٛاہ کَرو؟ خۄدایا، کیٛاہ کَرو، گُنہٕ کاکا، سُہ پرٛون وقت چھا یاد، ییٚلہِ أسۍ سکوٗلَس منٛز ٲسۍ آسان؟ دۄہ اوس نہٕ کِہیٖنۍ، تَتہِ اوس بوٚڑ دۄہ باسان۔ ہے، اَہن سا، آز ہسا ہاکھ ژوٚپ رَنان، رٮ۪تھ آسان مۄکلیومُت۔ آ، تٔتھۍ سۭتی۔ یَتھ ہسا آے بے برکتی، بے برکتی، بے برکتی، بے برکتی۔ تَمے تَمام آے۔ ہے، وَلا جلیا، ہے جلیا۔ کیٛاہ بابا؟ وَلا گوٚبریا، اَن تَموکھ دام گنہٕ کاکا۔ اَدٕ۔ رَٹ بابا، چیوٚو تَموکھ۔ ہاں، نیر گوٚبریا، نیر۔ کوٚرُتھ یہِ ختم یہِ شوٗش۔ ہے، نیر، مےٚ گٔے عمر، وۄنۍ کیٛاہ کَرو؟ نیر کر، نیر کر یاد، نیر کر یاد۔ ٹھیٖک حظ چھُ۔ نیر کر یاد۔ چیوٚو، چیوٚو تَموکھ۔ لۄکُٹ ہیوٗ بَچہٕ۔ ژےٚ لۄکُٹ ہیوٗ۔ وٕچھ، مگر اَکھ چیٖز چھِ مےٚ، مگر مےٚ چھِ خبر کَتَتھ نِگاہ کٔرمٕژ۔ کوٗر تہِ اَصٕل تہٕ نیٚچوٗ تہِ۔ ہے، مےٚ تہِ ہسا چھِ سُہ بوٚڑ ہیوٗ۔ ہاں۔ سُہ چھُ زبردست اَصٕل۔ اچھا۔ او، تَمہِ سۭتۍ چھِ مےٚ سٲری وَنان، لوٗکھ چھِ کران تعریٖف۔ اچھا۔ خۄداے کُس توبہٕ چھُ مےٚ قبوٗل کوٚرمُت خۄدایَن۔ اہن سا۔ نیک چھُ اگر ژٕ نیک۔ أزیُک یہِ یِمَن بَچَن ہُنٛد وٕچھَکھ نا، باقیَن جایَن کیٛاہ چھِ گژھان، تَمہِ کھۄتہٕ چھِ أسۍ لاکھ درجہِ اَصٕل۔ آ، مےٚ تہِ چھِ سۄ اَصٕل۔ یِتھ کٔنۍ گوٗر تھوٚد تُلِتھ۔ چےٚ تَموکھ، چےٚ تَموکھ، چےٚ تَموکھ، بَلاے لَگے۔ چےٚ تَموکھ۔ او، ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ وَن۔ ژٕ کیٛازِ لوٚگُکھ یوکُن اَتھ واریاہ کٲلۍ؟ ہے، مےٚ دوٚپ مُلاقات کَرو، آز چھُنا لاک ڈاوُن۔ لاک ڈاوُن ہے چھُ۔ ژوٗرِ ژوٗرِ۔ آ، اَصٕل ہے کوٚرُکھ۔ بہٕ تہِ آسہٕ ہے تنٛگ گَرِ۔ اَدٕ کیٛاہ؟ ژٕ وَن تہٕ مےٚ، ہمیشہِ کَران فون۔ آ، ہُمِس ہا؟ جانوٗ سا۔ ہے، ژےٚ اوس مےٚ یاد۔ آ۔ سُہ اوس دَپان، مےٚ کَر ویٖڈیو کال، وۄنۍ کَرے بہٕ تٔمِس گۄڈٕ ویٖڈیو کال۔ آ، کَرَس۔ آ۔ گوٚو سا فون۔ ہیلو جانوٗ، ٹھیٖک ہے؟ اَوے جِگر، ژٕ اوسکھا ٹھیٖک؟ ہے، ژٕ وَن مےٚ گۄڈٕ اَکھ کَتھ۔ کیٛاہ؟ ژےٚ چھُے مَسٕے گوٚمُت سفید۔ وَ بٕڈیٛاس بہٕ أنٛدرٕ بیٚبہِ۔ ہے، کیٛاہ گٔے ژےٚ؟ زَنہِ گٔیے یہِ فرقا ورقا کینٛہہ؟ اَوے تَتھ ہا چھِ آز فرق۔ گۄڈٕ وَن تہٕ ژٕ، ژٕ کیٛازِ چھُکھ لوٚگمُت آز بٔٹنہِ؟ ہے، ژٕ وٕچھ کیٛاہ چھُ گوٚمُت مَسَس؟ ژےٚ چھِ اَتھ وَق کھٔژمٕژ۔ ہے، یہِ آیے نا یور، أمِس گٔے گۄڈٕ راے، یہِ چھُ أمِس مول بِہِتھ، أمۍ سُنٛد مول بِہِتھ یَتَس، یہِ چھُ مےٚ سلام کران۔ ژےٚ کَپٲرۍ پیٚیی آز واریاہ کٲلۍ یاد؟ ہے، وۄنۍ کیٛاہ کَرو؟ آ، گوٚبریا۔ اہن حظ میڈم، آو حظ سمجھ، آو حظ سمجھ۔ السلام علیکم۔ ٹھیٖک چھُ؟ وعلیکم السلام۔ گوٚبریا، ژٕ چھُکھا ٹھیٖک؟ آ، ٹھیٖک حظ۔ پوٚروا تۄہہِ کلاسا ولاسا؟ آ بابا، کیٛاہ وُنی ٲسۍ پران۔ بہٕ کرے کٲم۔ وَن بابا۔ تسبیح کٔرتھا؟ اہن بابا، ژورِ لٹہِ ہا کٔرٕم۔ ییٚتہِ ہیٚچھنٲوزٮ۪ن یہِ۔ یہِ تہِ۔ تَوَے آو نا یور۔ بہٕ گژھے کامہِ، ییٚتہِ تھٲیزِ گرِ حٮ۪سٕے، ہاں؟ اَدا نیر ژٕ بابا۔ آ، بیٚہہ، بیٚہہ گوٚبریا۔ اَدٕ نیر بابا، نیر۔ پٔرِو، پٔرِو، کٔرِو محنت۔ کیٛاہ وَنان چون مول؟ ہے، أمِس کیٛاہ پَتہ؟ أمِس چھِ گژھان راے، یہِ چھِ آسان تسبیٖح پَران، قرآن پَران، نٮ۪ماز پَران، مگر أمِس ما پَتہ یِہوٚے ویٖڈیو کال کَران؟ أمِس چھِنہٕ پَتہ کینٛہہ۔ کِہیٖنۍ۔ أمِس تام چھُسَے نہٕ وَنان کِہیٖنۍ، یہِ دِیہِ مےٚ موبایِل تہِ۔ أمِس چھِ پَتہ مےٚ چھُ نیٚچوٗ کیٛاہ اَصٕل۔ یہِ تھایہِ میون ناو۔ گوٚو ژےٚ چھُے تھوٚمُت یہِ بے خبر؟ آ، یہِ چھُ مےٚ بے خبرٕے تھوٚمُت۔ گوٚو ٹھیٖک۔ تھاوُن تہِ أتی بے خبرٕے روٗزِتھ۔ وَتھ، اَسہِ کیٛاہ أمِس سۭتۍ؟ پَکھ، وَتھ، وَتھ۔ اے خۄداے، ماشاء اللہ، بانگ تہِ کیٛاہ سا گٔے۔ بہتر پَرٕ بہٕ نٮ۪ماز۔ آز چھُنہٕ بَنان اور نیرُن کِہیٖنۍ۔ اے خۄداے، کر کَرَکھ یہِ وبا ختم۔ اے، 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 ہاے خۄدایا، پَرو نٮ۪ماز ییٚتی۔ اللہ اکبر۔ اللہ اکبر، استغفر اللہ، استغفر اللہ العظیم۔ اقرا! کیٛاہ بابا؟ اقرا جانو! کیٛاہ بابا؟ وَلا گوٚبری، بویِس تہِ کَر آلو، بویِس تہِ۔ وَلا تٔری یوٗرۍ۔ بیٚہہ گوٚبرِ۔ کیٛاہ بابا؟ ٹھیٖک چھُوا؟ آ، ٹھیٖک۔ پوٚروا نٮ۪ماز سجدہ؟ اَوے، اَسہِ ہا پٔر نٮ۪ماز۔ اَصٕل، اَصٕل، اَصٕل۔ ژٕ وَن تہٕ مےٚ کوٗرِ، پَران چھَکھا؟ اَوے، بہٕ اوسُس دِوان ٲدۍ کلاس، تَتھ مۄکلیو رِچارجی، تَتھ ترٛاو گۄڈٕ رِچارٕج۔ رِچارٕج مۄکلیو سا؟ اَوے۔ وَلا بہٕ دِمَے بٲیِس اَتھِ پونٛسہٕ۔ ٹھیٖک حظ چھُ۔ پَتہٕ یورٕ ترٛٲیِو اوٚتَتھ رِچارٕج، مگر ژیٖری پَہنَتھ، اَتہِ چھِنہ یِم حالات خرابٕے، دٔستی ییٖزِ، ہاں؟ ٹھیٖک حظ چھُ۔ بابا، مےٚ تہِ چھِنہ مگر یورٕ کلاس، مےٚ تہِ چھِ آسان کلاس، مےٚ تہِ اَن فون، یہِ نہ چھِنہٕ دِوان دیٖدی تَتھ اَتھَے لاگنہٕ۔ کیٛازِ چھِنہٕ دِوان؟ کَتہِ چھِ دِوان؟ اَسہِ دَپان، أمِس چھِ پانَس آسان کلاس پَرُن۔ پیوٚو پَرُن، بہٕ کیٛاہ ہاوٕ بٲیِس؟ مےٚ چھُ پانہٕ آسان پَرُن، أمِس چھُ آسان پانہٕ پَرُن، مےٚ چھُ پَرُن۔ پریشٲنی ہے، تُہۍ ٲسِو سکوٗلٕے گژھان اَصٕل۔ مےٚ اَن ژٕ 15,000 ہُنٛد فون۔ پوکو M2 وَنان تَتھ، پوکو M2۔ اَدا، اَدا، گوٚبرا، صُبحَس ہا اَنَے بہٕ فون، کینٛہہ نہ چھُنہٕ پَرواے۔ یہِ نہٕ اَنَکھ نہٕ پَتہٕ صُبحَس۔ نہ، صُبحَس ہا اَنَے بہٕ، البتہ ژٕ کَر کٲم اَکھ، چھُس پَران چھُوا کِنہٕ کِہیٖنۍ؟ اَدٕ کیٛاہ، پَران چھِ، پَرُن چھُنہٕ، اَدٕ کیٛاہ چھُ؟ او، یہِ دربٕدٔری وربٕدٔری ٲسۍزیو کَران کِہیٖنۍ، آ۔ پَرُن گژھِ، اَتھ منٛز چھُ، بیٚیہِ چھُ نٮ۪مازِ سجدہ تہِ دِوان، أتی گوٚو اَصٕل۔ چھُکھ نہ وٕچھان باقیَن ہِنٛدۍ کھۄتہٕ تَکُن، توکُن گژھِ نہٕ شُرٮ۪ن کُن گژھُن کینٛہہ۔ گَرِ بِہُن اَصٕل پٲٹھۍ، ہاں؟ ٹھیٖک حظ چھُ، ٹھیٖک۔ ٹھیٖک چھا؟ آ، ٹھیٖک۔ آ، بیٚیہِ ٹوپہِ تھٲیزیو رٲچھ، عزت، آ۔ ٹھیٖک حظ۔ ؤتھِو، أنِو، تٔرِو چایہِ کَپ اَکھ۔ نیر۔ نیٖرِو۔ بہٕ کَرے جانوَس کالٕے تیٚلہِ۔ ہیلو جانو، ژٕ چھُکھا ٹھیٖک؟ آ، وَن سا۔ تُمے ٹھیٖک چھُکھا؟ اَہَن، بہٕ ٹھیٖک، ژٕ چھُکھا ٹھیٖک؟ اَوے، ژٕ کَتہِ؟ ییٚکیٛاہ بہٕ گَرِ بِہِتھ کُٹھِس منٛز۔ اَدٕ ژٕ چھُکھ نہٕ فون تہِ وۄنۍ کران۔ ہے، اَتہِ کیٛاہ، بہٕ تھوٚو ژےٚ تہِ فون کٔرۍ کٔرۍ وۄنۍ۔ ییٚلہِ مےٚ موقعے اوس سَمکھٕے نِنَس، بہٕ کَپٲرۍ یِمَے ژےٚ؟ ژٕ چھُکھ وَنان ژٕ تھوٚکُکھ۔ ہے، أنۍ، وۄنۍ کیٛاہ کَرو وۄنۍ؟ وۄنۍ چھُ لاک ڈاوُن یَتھ، وۄنۍ یوٚتَتھ ژٕ کُنہِ پٲٹھۍ یِمہٕ وۄنۍ۔ بہٕ کِتھ پٲٹھۍ یِمَے؟ کانٛہہ پٕلان سوچ ژٕ۔ ژٕ کَر تیٚلہِ کٲم اَکھ۔ کیٛاہ کَرَے ییٚلہِ بہٕ؟ کُٹھ اوسُے نا پھُٹمُت۔ اچھا۔ وۄنۍ چھِ تِم ایکسرے چِٹھۍ وِٹھۍ چھی نا؟ ژٕ تُل تِم سۭتۍ۔ اگر رٔٹہَکھ نا ہُتہِ۔ اچھا۔ تِمَن دَپ مےٚ چھُ ہسپتال گژھُن۔ اَدٕ ٹھیٖک چھُ، بہٕ تُلَے تیٚلہِ تِمَے۔ آ، بہٕ تہِ نِمَے تِمَے چِٹھۍ وِٹھۍ تُلِتھ۔ تیٚلہِ پَتہٕ سَمکھو ہوٚتَتھ، ہاں، ییٚتَتھ سَمکھان چھِ أسۍ۔ اَدٕ، اَدٕ، ٹھیٖک حظ۔ آ، وَتھ نیر ژٕ۔ ہے، گٲنٛٹہٕ کھنٛڈ ہسا گوٚو مےٚ أمِس پیاران، یہِ نَے چھُنہٕ کُنے۔ ہُہ کیٛاہ آے؟ ہے، کیٛاہ چھَکھ ژٕ کران، ہے؟ کیٛاہ وَنَے ژےٚ بہٕ، ہے، گٲنٛٹہٕ گوٚو مےٚ اَتَتھ پیاران۔ اَتہِ ٲسۍ نہٕ پُلسہٕ وٲلۍ ترٛاوٲنی، وۄنۍ پیوٚو یِمَن نُسخہٕ ہاوٕنۍ، اَدٕ آیَس بہٕ یَپٲرۍ۔ مگر مےٚ کوٚر اَتَتھ گٲنٛٹہٕ پیاران، بہٕ تھوٚکُس یَتَتھ کُنہِ، یِتھ کَنَتھ بِہِتھ اوسُس بہٕ۔ وۄنۍ کیٛاہ کَرَے بہٕ؟ بیٚیہِ وَن ژٕ۔ آز آیسے بہٕ سَمکھٕنۍ، پَگاہ ہٮ۪کَے نہٕ بہٕ یِتھٕے کِہیٖنۍ۔ ہے، وۄنۍ کیٛاہ گوٚو؟ یَتھ گٔے زٕ رٮ۪تھ لاک ڈاوُن، نہ کٔر عیٖد، نہ کینٛہہ۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ بہٕ چھُس نا پانہٕ تہِ تنٛگ۔ وۄنۍ چھِ چیٹ کران، وۄنۍ کَرو فِلحال یِہوٚے۔ چیٹ حظ چھِ کران، مےٚ چھُنہ مگر بب وَنان ژٕ سوزَتھ بہٕ نٮ۪بر پَرنہِ۔ ہے، تَلَے کر ژٕ وَنان چھُے ژےٚ بب۔ ببن ہے یِتھے یِتھے کَتھٕ کٔژِ پھِرِ وَنہِ۔ بہٕ چھُس نا یورٕ پٕلان ہے ژےٚ دِوان ژےٚ زبردست۔ میون پٕلان گوٚوا زانٛہہ فیل؟ فیل نہ گوٚو نہٕ، ییٚلہِ بابن ووٚن تہٕ بہٕ کیٛاہ کَرٕ ہے، تَتہِ؟ ژٕ اَنَتھ بہٕ تورٕ تہِ یِتھَے کَنَن اَنَتھ تُلِتھ، یِتھ کَنَن۔ ژےٚ چھَکھ وَنان بیکٕل کَتھ۔ ببا دَپ ژٕ پَر نٮ۪مازا۔ بب تھاوُن نٮ۪مازِ سۭتۍ ژٕ بَس۔ مےٚ تہِ چھُ وۄنۍ تھوٚومُت مول نٮ۪مازِ سۭتۍ۔ وۄتھ اَدٕ أسۍ کَرو یوکُن چَکر، وۄتھ۔ نٮ۪بر سوزی ژےٚ بب پَرنہِ۔ خبر یہِ اقرا جان گٔیے ہسپتال، وۄنۍ چھا پتہ؟ وۄنۍ گٔژھ سیوٚدُے واتٕنۍ۔ وُنہِ آیہِ نہٕ کینٛہہ۔ ژیر گوس۔ بابا۔ ہے، کیٛاہ؟ أسۍ ہے اَتٮ۪تھ تھٔکۍ۔ اچھا۔ یپٲرۍ آیہِ، کۄٹھ پوٚز تام۔ کیٛاہ؟ گٔے کھے؟ اَوَے، بہٕ آیَس اورٕ کوچو مٔنٛزۍ، ییٚتہِ ٲسۍ دِوان پَکنَے کِہیٖنۍ۔ اچھا، ہے، مےٚ ٲس نَٹھ۔ وۄنۍ اوٚن مےٚ دوا، دیُت۔ اوٚنتھا؟ اَوَے، وۄنۍ کیٛاہ کَرو؟ کیٛاہ ووٚننَے ڈاکٹرن؟ تٔمۍ ہے دیُت دوا ووا لیکھِتھ، وۄنۍ کیٛاہ کَرو؟ وۄنۍ اَنَے بہٕ دَوہٕے۔ اَدٕ اَتہِ چھِ حالات خراب۔ وۄنۍ اَنو ییٚتی دوا۔ نُسخس پٮ۪ٹھ لیوٚکھ نَے؟ اَوَے، اَوَے۔ اچھا، اچھا۔ تیٚلہِ ہے چھُ سہلٕے، اَدٕ کیٛاہ، بہٕ نیرَے اُکنُے، ہاں؟ اَدٕ حظ۔ بیٚہہ ژٕ، بیٚہہ ژٕ، بیٚہہ ژٕ، بہٕ نیرَے اوٗرۍ۔